جمال الوجود بذكر الإله، وتصفو الحياة بنور هداه، وتطرب نفس له. أسۍ کرو پنُن سبق شروع مختصراً۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ تُہۍ تہِ پٔرِو، بہٕ تہِ پَرٕ، تِلاوت کرو أسۍ گۄڈٕنیتھ یہِ۔ بسم الله الرحمن الرحيم. والتين والزيتون وطور سينين وهذا البلد الأمين. لقد خلقنا الإنسان في أحسن تقويم. ثم رددناه أسفل سافلين. إلا الذين آمنوا وعملوا الصالحات وعملوا الصالحات فلهم أجر غير ممنون. فما يكذبك بعد بالدين؟ أليس الله بأحكم الحاكمين؟ صدق الله العظيم. ییٚمہِ سورہ شریفُک لُبِ لُباب نتیجہٕ۔ اتھ منٛز چھِ ٲٹھ آیہِ کریمہ۔ یہِ سورہ شریف چھِ مکہ شریفس منٛز نٲزِل گوٚمُت۔ کتہِ چھُ گوٚمُت نٲزِل حض؟ مکہ شریفس منٛز۔ گرچہِ بعض مفسرین چھِ فرماوان، یہِ حض چھِ مدینہ شریفس منٛز نٲزِل گوٚمُت۔ کتہِ چھُ گوٚمُت نٲزِل؟ مدینہ شریفس منٛز۔ خیر، اختلاف صرف نظر کٔرِتھ کرٕ بہٕ سُہ راجح قول عرض، ییٚمہِ سۭتۍ یہِ چھُ تران فکرِ کہِ نہ حض، امیُک ظٲہر تہِ حض چھُ ونان، یہِ حض گژھِ آسُن کتہِ نٲزِل گوٚمُت؟ مکہ شریفس۔ کتہِ آسہِ گوٚمُت نٲزِل؟ مکہ شریفس۔ چنانچہ اتھ منٛز چھُ تذکر اکہِ خاص چیٖزُک، یتھ منٛز قسم چھُ، وَهَذَا الْبَلَدِ الْأَمِينِ۔ یہِ بلد امین سۭتۍ چھُ مُراد سُہ عظیٖم جاے، ییٚتہِ تولد سپدیاے، زاے ییٚتہِ کم؟ محمد رسول اللہ۔ سُہ جاے کُس چھِ؟ مکہ شریف۔ کُس چھِ جاے؟ معلوم سپُد، سورت چھِ نٲزِل گٔمٕژ، سورت چھِ نہٕ کتہِ گٔمٕژ نٲزِل؟ مکہ شریفس منٛز۔ کتھ آیا سمجھ؟ اتھ سورتس منٛز چھِ ٲٹھ آیہِ کریمہ۔ یِمن ہُنٛد خلاصہٕ کیٛاہ چھُ؟ یِمن آیتن منٛز کیٛاہ چھُ بٲری تعالیٰ بنی نوع انسانس پننِس ٹٲٹھِس محبوب محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ نٲزِل کٔرِتھ ییٚمہِ کلام سۭتۍ یژھان سمجھاوُن؟ چنانچہ گۄڈنِچن ترٛٮ۪ن آیتن منٛز چھِ قسم۔ کیٛاہ چھِ؟ قسم۔ دُنیا چھِ یہِ سمجھان، ظٲہری ضٲبطہٕ چھِ یِہوٚے کہِ ییٚلہِ قسم چھِ یِوان کرنہٕ، ییٚلہِ کُنہِ چیٖزس پٮ۪ٹھ قسم چھِ یِوان کرنہٕ، اَمہِ پتُک چیٖز چھُ آسان ذرا تٲکیٖد سان سمجھاوُن۔ کیٛاہ چھِ آسان؟ تٲکیٖد سان سمجھاوُن۔ یعنی ییٚمہِ چیٖزُک قسم یی کھٮ۪نہٕ، یہِ کتھ چھِ الگ کہِ تَمہِ چیٖزٕچ عظمت چھِ وَنٕنۍ۔ یہِ کتھ چھَنہٕ ضروٗری، مگر یہِ کتھ چھَنہٕ ضروٗری، سُہ چھُ عظیٖم آسان ضروٗر، سُہ چیٖز چھُ عظمت وول ضروٗر آسان، ییٚمہِ چیٖزُک قسم یی کھٮ۪نہٕ۔ لیکن ییٚمہِ چیٖزُک قسم یی کھٮ۪نہٕ، اَمہِ پتہٕ یُس کتھ یی بیان کرنہٕ، مقصد چھِ آسان دراصل سُے کتھ مضبوٗط کرٕنۍ تہٕ مُدلل کرٕنۍ۔ کتھ چھِ حض یِوان سمجھ؟ مثال کے طور پر، کٲشِر پٲٹھۍ کٲشُر کھیٚیہِ، کٲشرِ سُنٛد قسم۔ ییٚلہِ تٔمِس آسہِ کانٛہہ کٲم آسہِ کٔرمٕژ تٔمِس، تٔمِس چھِ پنٕنۍ سۄ کٲم کرنٕچ دٔلیٖل بیٚکِس دِنۍ۔ یہِ چھُ ضروٗر سُہ انہِ عظمت وول چیٖز۔ سُہ کرِ قسم خداے سُنٛدُے۔ کیازِ؟ خداے چھُ عظمتُک حٲمِل۔ تٔمۍ ووٚن، واللہ۔ کیٛاہ ووٚنُن؟ واللہ۔ پتہٕ کیٛاہ ووٚنُن؟ دوٚپُن، واللہ اوسُس بہٕ گوٚمُت فلٲنۍ جایہِ۔ مقصد چھَنہٕ تٔمِس صرف اتٮ۪تھ وَنٕنۍ بٲری تعالیٰ سٕنٛز عظمت۔ مقصد کیٛاہ چھُ تٔمِس؟ مقصد تٔمِس پننہِ تور گژھنُک یہِ ثبوٗت بیان کرُن، واضح کرُن، یہِ دلیٖل کرٕنۍ مضبوٗط۔ کتھ آیہِ سمجھ؟ یِہوٚے چھُ قرآنِ پاک یِمن آیاتن منٛز۔ گۄڈٕنِچن ترٛٮ۪ن آیہِ کریٖمن منٛز چھِ بٲری تعالیٰ قسم تھاوان۔ امہِ پتہٕ چھِ انسان سٕنٛز تخلیٖق ونان۔ پتہٕ چھِ تخلیٖقس پٮ۪ٹھ یِنہٕ وٲلۍ تِم حٲدثات ونان، یِم تٔمِس احوال چھِ طٲری سپدان، تٔمۍ سٕنٛدِ بُجرٕ اعتبار، تٔمۍ سٕنٛز کمزوری ہٕنٛدِ اعتبار، ہاں، تٔمۍ سُنٛد لاغر سپدن اعتبار، تٔمۍ سٕنٛدِ بدصوٗرت بننٕکۍ اعتبار، قباحت اعتبار۔ اور پتہٕ چھُس ونان، دپان چھُ، یِم سٲری چیٖز ییٚلہِ بہٕ چھُس کران، ییٚلہِ یِمن ساروین چیٖزن ہُنٛد مٲلِک چھُس بہٕ، کیٛاہ مےٚ چھِنا یہِ قُدرت؟ اعادس پٮ۪ٹھ چھُم نا قُدرت؟ رِپیٖٹ کرنس پٮ۪ٹھ چھُم نا قُدرت کینٛہہ؟ ؤنِو سُہ کُس ذات چھُ؟ ؤنِو سُہ کُس ذات چھُ؟ قرآن پاک چھُ ونان سورہ یاسینس منٛز، ؤنِو سُہ کُس ذات چھُ یُس ہسا بُس گٔمژن أڑجن چھِ بیٚیہِ کیٛاہ دِوان؟ زُو۔ سُہ کُس ذات چھُ؟ یہِ ونناوان بٲری تعالیٰ۔ بیانی سمجھِو یتھ امہِ آیہِ۔ کیٛاہ چھِ؟ ذوالجلال بٲری تعالیٰ چھِ قسم تھاوان۔ امہِ پتہٕ چھِ ونان، دوٚپُن، یہِ کائناتس منٛز انسانس پٮ۪ٹھ یِم احوال چھِ طٲری سپدان، گۄڈٕنیتھ چھِ کمزوری ہٕنٛدِس عالمس منٛز آسان، نطفہ، بالکل کمزور۔ اللہ تعالیٰ کٔرِن حفاظت۔ واریاہ مستوٗرات چھِ، واریاہ مستوٗرات، واریاہ بیٚنہِ، واریاہ کورِ چھِ آسان، یِمن احوال چھِ یِم آسان، ییٚلہِ استقرارِ حمل چھِ سپدان، یہِ چھُ نظام الہی، ییٚلہِ استقرارِ حمل چھِ سپدان، تِمن چھُ ونان ڈاکٹر صاحبان، اطبا حضرات، دپان چھِکھ، وۄنۍ حض کٔرۍزِ ذرا کیٛاہ؟ احتیاط۔ کیٛاہ کٔرۍزِ؟ احتیاط۔ کیوں؟ یُس أنٛدرٕ ٹھہریاو چیٖز، سُہ چھُ واریاہ قٲبلِ احتیاط۔ اگر حض معموٗلی بے احتیاط گوٚو، ژےٚ اگر گوٚب تُلُتھ گوٚبری کینٛہہ، تیٚلہِ ہا گژھِ پرابلم، ہیٚکہِ گٔژھِتھ۔ اَمہِ مطلب کیٛاہ گوٚو؟ بٲری تعالیٰ چھِ یِہوٚے چیٖز دِوان ژےٚ۔ اَمہِ چیٖز پٮ۪ٹھ چھُمتھ مےٚ ژٕ اوٚنمُت، اَتہِ پٮ۪ٹھ چھُمتھ ژٕ مےٚ اوٚنمُت، یِم حالات چھِمے أنۍمٕتۍ۔ ٹھیٖک؟ پتہٕ دیُت مےٚ شباب، پتہٕ دیُت مےٚ جنوٗن، نوجوٲنی، کمال، لیکن پتہٕ بیٚیہِ ارذلِ عمری کُن، پتہٕ کیٛاہ؟ بیٚیہِ کمزوری کُن۔ پتہٕ گوٚو سُہ یوٗتاہ، پتہٕ چھُکھ ژٕ بعض اوقات پننٮ۪ن گرِکٮ۪ن تہِ گۄبان۔ پتہٕ چھُکھ ژٕ بعض اوقات پننہِ بُجرِ اعتبار کس گۄبان؟ پننٮ۪ن گرِکٮ۪ن تہِ، پننٮ۪ن بٲژن تہِ، یِمن خٲطرٕ ژےٚ سٲرٕے پوٗنٛجی ٲسٕے لٲجمٕژ آزُک تام، یِمن خٲطرٕ ژےٚ زندگی پوٗرٕ نِچھاور ٲسٕے کٔرمٕژ۔ تِمن ساروین ہٕنٛدِ خٲطرٕ چھُکھ ژٕ کیٛاہ بنان پتہٕ بعض اوقات؟ بور۔ کیٛاہ چھُکھ بنان؟ بور۔ کتھ چھِ حض یِوان سمجھ؟ یِمے احوال چھِ، مگر سۭتۍ چھِ بٲری تعالیٰ یہِ سمجھاوان، دپان، مٲدیت نِش یُس ہٹِتھ آسہِ، ییٚمۍ مٲدیت ترٲومٕژ آسہِ، ییٚمۍ مادہ پرستی آسہِ نہٕ صحیح معنن منٛز کٔرمٕژ کِہیٖنۍ، بلکہِ تٔمۍ آسہِ اتھ مٲدیتس پٲدٕ کرن واجیٚنۍ ذات پٲجمٕژ، تٔمۍ آسہِ مٲدیتس وجوٗد بخشن وول سُہ ذات پرزنومُت صحیح معنن منٛز، تٔمۍ سُنٛد ترجمان پرزنومُت صحیح معنن منٛز، یعنی محمد رسول اللہ صلی اللہ علیہ وسلم۔ تس خٲطرٕ ووٚن استثناء، ایکسپٹ فلاں، فلاں، فلاں۔ یِمن خٲطرٕ چھِنہٕ یِم حالات آسان۔ کتھ آیہِ سمجھ؟ یی چھُ یژھان قرآن پاک اتھ منٛز خلاصہٕ ونُن۔ پوٚتُس ونان، دپان، یِم یہِ سٲری یہِ کُس، یُس یہِ کران چھِ، تیٚلہِ کیٛاہ چھُکھ ژٕ دیوانہ؟ فما یکذبک بعد بالدین۔ تیٚلہِ کُس چھُ یِم چیٖز ییٚلہِ ژٕ وٕچھِتھ، تیٚلہِ کُس چھُے ژےٚ قیامتُک مُنکر بناوان؟ مثلاً یِتھ پٲٹھۍ سورہ انفطارس منٛز چھُ ونان، خداے تعالیٰ أمِس ونان، الذی خلقک فسواک فعدلک فی ای صورۃ ما شاء رکبک۔ ٹھیٖک؟ یہِ چھُس ونان پوٚتُس۔ گۄڈٕنیتھ کیٛاہ چھُس ونان؟ یا ایھا الانسان ما غرک بربک الکریم۔ انسانا، أمِس کریم آقاہس نِش کٔمۍ کوٚرنکھ ژٕ دوٗر؟ کٔمۍ چھُنکھ ژٕ تٔمِس نِش وۄپرومُت، یعنی الگ کوٚرمُت؟ ٹھیٖک؟ بیٚیہِ چھُس یِمن آیاتن منٛز تہِ یی سمجھاوان، فما یکذبک بعد بالدین۔ ٹھیٖک؟ الیس اللہ باحکم الحاکمین۔ کیٛاہ حٲکمن منٛز چھُس نا بہٕ حٲکم، ساروی منٛز بوٚڑ حٲکم؟ یہِ چھُ یژھان باور کرناوُن بٲری تعالیٰ یِمن یتھ سورہ شریفس منٛز۔ والتین والزیتون وطور سینین وہذا البلد الامین۔ ترٛٮ۪نوَین آیتن منٛز چھُ قسم۔ گۄڈٕنیُک چھُ قسم، قسم ہے انجیر کے، یِمو چھُکھ یِمو صاحبو کوٚرمُت ترجمہٕ۔ قسم ہے انجیر کے درخت کی اور زیتون کے درخت کی اور طور سینین کی اور اس امن والے شہر یعنی مکہ معظمہ کی۔ اہن حض، گۄڈنِکٮ۪ن ترٛٮ۪ن منٛز قسم۔ امہِ پتہٕ چھُ فرماوان بٲری تعالیٰ، لقد خلقنا الانسان فی احسن تقویم، کہ ہم نے انسان کو بہت خوبصورت سانچے میں ڈالا ہے۔ قٲلب ٲسۍ واریاہ، قٲلب ٲسۍ واریاہ، لیکن عظیم قٲلبس منٛز ترٛوو اسہِ وجود انسٲنی۔ ثم رددناہ اسفل سافلین، پھر ان میں جو بوڑھا ہو جاتا ہے، یہِ چھِ تشریح أمۍ کٔرمٕژ حض، ہم اس کو پستی کی حالت والوں سے بھی پست تر کر دیتے ہیں۔ الا الذین آمنوا وعملوا الصالحات فلہم اجر غیر ممنون۔ لیکن جو لوگ ایمان لائے، الا معنی کیا گوٚو؟ لیکن۔ کیا معنی؟ لیکن۔ الا، یِتھ پٲٹھۍ پران چھِ، والعصر ان الانسان لفی خسر۔ پتہٕ کیٛاہ چھِ؟ الا الذین آمنوا، مگر تِم لُکھ، مگر سُہ انسان، مگر تِم صٲحب، الا الذین آمنوا، لیکن جو لوگ ایمان لائے اور اچھے کام کیے تو ان کے لیے اس قدر ثواب ہے جو کبھی منقطع نہ ہوگا۔ اجر غیر ممنون، ایسا اجر جو دنیا ہی میں نہیں بلکہ آخرت میں بھی چلے گا۔ سُے گوٚو سُہ اجر یُس غیر منقطع آسہِ، ژھٮ۪نہٕ گژھوُن آسہِ نہٕ کِہیٖنۍ حض۔ فما یکذبک بعد بالدین۔ ییٚلہِ احسان تمام چیٖز بٲری تعالیٰ ہن ووٚن، وۄنۍ چھُ سُہ تَمہِ احسانُک تاثر أمِس انسانس تراوان، تھوڑا اثر چھُس دپان، دپان، وَن وۄنۍ، پھر کون چیز تجھ کو قیامت کے بارے میں منکر بنا رہی ہے؟ الیس اللہ باحکم الحاکمین، کیا اللہ سب حاکموں سے بڑھ کر حاکم نہیں ہے؟ گۄڈنِچن آیاتن منٛز قسم کھٮ۪نُک مقصوٗد کیٛاہ چھُ؟ مےٚ کوٚر عرض، قسم سۭتۍ چھُ مقصوٗد آسان مقسم بہ، یعنی یتھ پٮ۪ٹھ خٲطرٕ یہِ قسم یی وننہٕ۔ سوری، ییٚمہِ خٲطرٕ یہِ قسم یی وننہٕ، ییٚمہِ خٲطرٕ یہِ قسم یی وننہٕ، تتھ چیٖزس چھِ آسان تٲیٖد دِنۍ، سُہ چیٖز چھُ آسان مضبوٗط کرُن۔ چنانچہ قرآن پاکن کھیوٚو قسم، بٲری تعالیٰ ہن کھیوٚو قسم، والتین والزیتون۔ قسم کھیوٚن کمیُک؟ انجیرُک۔ کمیُک حض کھیوٚن؟ انجیرُک۔ بیٚیہِ زیتوٗنُک۔ ظٲہری چھِ تران فکرِ، وطور سینین، بیٚیہِ کھیوٚن کوہِ طورُک۔ بیٚیہِ کیٛاہ؟ کوہِ طورُک۔ بیٚیہِ بلدِ امینُک۔ ظٲہِر چھُ یہِ باسان، طورِ سینین، اسہِ حض چھِ پتہ، اتھ پٮ۪ٹھ یہِ چھُ سُے کوہ، یہِ چھُ سُے پہاڑ، یہِ چھُ سُے جاے، یتھ جایہِ پٮ۪ٹھ سیدنا موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامن پننِس بٲری تعالیٰ سۭتۍ کیٛاہ کوٚر؟ کلام۔ لہذا پایہِ مبارک یتھ جایہِ پٮ۪ٹھ ترٲومٕتۍ آسن کٲنٛسہِ پٲغمبر علیہ الصلوۃ والسلامن، امیُک مطلب گوٚو، سُہ جاے چھِ واریاہ تھزرٕچ، سُہ جاے چھِ واریاہ تھزرٕچ، عظمتن ہٕنٛز جاے۔ اکھ صٲحب چھِ لیکھان، غٲلباً چھِ قٲری طیب صٲبو لیوٚچھمُت اکھ نعت، تِم چھِ فرماوان تتھ منٛز، اس زمیں پر چلو سر کے بل مومنو، اس زمیں پر چلو سر کے بل مومنو، جس زمیں پر پڑے مصطفیٰ کے قدم۔ یتھ جایہِ آسن محمد رسول اللہ صلی اللہ علیہ وسلم پٔکمٕتۍ، تِمو آسکھ پنٕنۍ قدمِ میمنت عظیم قدوم ترٲومٕتۍ۔ ٹھیک، سُہ جاے چھِ واقعی متبرک تہٕ عزت واجی۔ اور انبیاء علیہم الصلوۃ والسلامن ہٕنٛدۍ قدم چھِ آسان بہرحال مبارک۔ معلوم سپُد، کوہِ طورُک قسم کھیوٚن، یہِ آو سمجھ، یہِ ہسا چھِ عظیم جاے۔ کیازِ؟ اتہِ کیٛاہ میوٗل؟ اتہِ کوٚر ملاقات حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامن کس سۭتۍ؟ پننِس خداے وحدہ لا شریٖکس سۭتۍ کلام کوٚرُن۔ چونکہ نٔیمِس سپارِ منٛز چھِ امِچ پوٗرٕ واضح تفصیٖل۔ امہِ پتہٕ بلدِ امین۔ بلدِ امین، سُہ شہر امن وول۔ امنے چھِ پٔزۍ پٲٹھۍ امن وول شہر، امِچ چھِنہٕ تشریح کرٕنۍ۔ بس یوٗتاہ چھُ کرٕ بہٕ عرض، امن وول شہر ووٚنُکھ اتھ، یہِ چھُ پٔزۍ پٲٹھۍ امن وول شہر۔ اس لیے کہ کائنات ٲس گٹہٕ زوٗلِس منٛز، کائنات ٲس انہِ گٹن منٛز، کائنات ٲس بالکل واقعی معنن منٛز چھلہٕ چھانگرِ منٛز، در بدر۔ لیکن ییٚلہِ تشریف اشرف اوٚن محمد رسول اللہ، کائناتس آو امن، کائناتس آو گاش، کائناتن نیوٗ پٔزۍ پٲٹھۍ تٔمۍ تتھ رٲژ، تتھ دۄہس منٛز کھولُکھ شاہ۔ کُس ہیوٗ شاہ؟ یُس امنُک اوس، یُس بالکل عافیتُک شاہ اوس۔ کیازِ؟ امہِ دۄہ اوس کائناتس منٛز اوٚنمُت حسین انسان، کائناتٕکۍ عظیم انسان، عظیم المرتبت انسان اور بحیثیت نبی محمد رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ اتہِ اوٚن تشریف، تو بلد گوٚو شہر، امین گوٚو امنہٕ وول۔ ٹھیک؟ معلوم سپُد، یِمن دۄن ہُنٛد آو سمجھ ظٲہری قسم کھٮ۪نُک وجہ کیٛاہ بنیٛاو۔ لیکن والتین تہٕ والزیتون کیٛاہ مطلب قسم کھٮ۪نُک؟ چنانچہ مختصراً کرٕ بہٕ عرض، گۄڈنیُکُے چھُ والتین تہٕ والزیتون، سٮ۪ٹھاہ عظیم پھل چھِ یِم اور دورِ نبوتس منٛز استعمال گژھن وٲلۍ پھل۔ ٹھیک؟ لہذا یتھ یتھ چیٖزس پرٛاو پیٚیہِ، یتھ یتھ چیٖزس ژھاے پیٚیہِ، یتھ یتھ چیٖزس یہِ میلیٛاو، اثر میلیٛاو، اٹیچمنٹ میلیٛاو کُنہِ تہِ اعتبار، کس سۭتۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ، تتھ میج عظمت، تتھ میج عظمت۔ امِچ اکھ بیٚیہِ واضح مثال۔ سُے نسبت چھِ قٲیِم کرٕنۍ۔ نسبتس چھِ کمال آسان، ییٚتٮ۪تھ تہِ چھِ نسبت ونٕنۍ۔ وۄنۍ کرٕ بہٕ عرض واضح، یِمو تہِ جملہ مفسرینو، تقریباً بہت سارے مفسرین نے صرف اور صرف والتین اور والزیتون کی قسم کھانے کی جو بڑی وجہ بیان کی ہے، سُہ کُس وجہ چھُکھ فرمومُت؟ فرمومُت چھُکھ، یِم ٲسۍ یِوان لبنہٕ شامس منٛز۔ کتہِ ٲسۍ یِوان لبنہٕ؟ شامس منٛز۔ کتہِ ٲسۍ یِوان لبنہٕ؟ شامس منٛز۔ اور شام چھُ روٗدمُت اکثر و بیشتر مسکنِ انبیاء۔ کیٛاہ چھُ روٗدمُت؟ مسکنِ۔ اور ملت ابراہیمٕکۍ یِم قٲیِل ٲسۍ، حضرت سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام تہِ روٗدۍ تَتہِ۔ کتھ آیہِ سمجھ؟ واریاہن نبیَن پیٚیہِ ہجرت کرٕنۍ، واریاہن نبیَن۔ مثلاً حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامو تہِ کٔر بالٲخر ہجرت کتہِ پٮ۪ٹھ؟ اتی شام پٮ۪ٹھ اونُکھ تشریف مکہ شریف۔ پتہٕ چھِ سۄ آیت تہِ قرآن پاکس منٛز، ییٚلہِ تِمو بسنوو تتہِ حضرت اسماعیل وغیرہ، ترٛووُکھ تتہِ کُنہِ جایہِ حض۔ کتھ آیہِ سمجھ؟ قبیلہ جرہم آو، پتہٕ بنیاو سُہ قبیلہٕ، بنیاے واریاہ خاندان ہٕنٛدۍ خاندان بسے تتی حض۔ یِتھے پٲٹھۍ حضرت موسیٰ علیہ الصلوۃ والسلامن ییٚلہِ تِمو پنُن علاقہٕ ترٛوو، تِم گٔے مدین۔ شعیب علیہ الصلوۃ والسلام، دراصل اوس خدایس نظام بناوُن، تپٲری بنیاو تِہُنٛد سُہ رشتہٕ، چونکہ شعیب علیہ الصلوۃ والسلام سٕنٛز بچی سۭتی گوٚو رشتہٕ حضرت موسیٰ علیہ نبینا علیہ الصلوۃ والسلام۔ یِتھے پٲٹھۍ کٔر پانہٕ تاجدار عرب و عجم محمد رسول اللہ صلی اللہ علیہ وسلم تہِ ہجرت۔ ہجرت کٔر بالٲخر مختلف انبیاء علیہم السلامو مختلف موقعن پٮ۪ٹھ، لیکن نسبت چھِ یہِ کہ یُتھُے ہسا نسبت میلیو، قرآن پاک چھِ بظٲہر 100 رۄپیُک چیٖز، بظٲہر، نتہٕ چھُنہٕ امیُک قۭمتھ چھنہٕ کِہیٖنۍ حض۔ بظٲہر ییٚلہِ تُہۍ گٔژھِو دُکاندارس، سُہ دَپہِ امیُک حض ہیٚتہِ حض چھی 100 رۄپیہِ حض، 200 رۄپیہِ، 300 رۄپیہِ، اچھا 500 رۄپیہِ۔ پتہٕ ییٚلہِ یہِ گرٕ چھِ انان، پتہٕ اگر اتھ کٲنٛسہِ گِلاف ؤج، یہِ گِلاف انہِ نہٕ سُہ ساسٕچ، 500 ہٕنٛز کینٛہہ، یہِ چھُ سُہ انان معموٗلی 100 رۄپیِچ، 50 رۄپین ہُنٛد کپرٕ ٹُکرٕ۔ لیکن نسبت چھِ ییٖژاہ۔ اٹیچمنٹن، یہِ چھُ یوٗتاہ یہِ قرآن عظمت وول قرآن، یہِ یتھ سۭتۍ رلان چھِ، یہِ چھِ تس تیوٗتاہ متبرک بناوان۔ پتہٕ اگر تٔمِس ماجہِ، شاید یہِ امید چھنہٕ مسلمانس پٮ۪ٹھ، مسلمان مائیں نماز نہیں چھوڑتی ہیں، مسلمان بہنیں نماز چھوڑنے والی نہیں ہوتی ہے۔ سانیو گرو منٛز گژھِ نہٕ آسٕنۍ موج تہٕ کوٗر تہٕ بیٚنہِ نماز ترٛاوَن واجِنۍ۔ تیٚلہِ کیٛاہ چھُ تٔمِس مٲلِس اثر، یُس بِچور پانہٕ چھُ پابندِ صوم و صلات، لیکن تٔمۍ سُنٛد رَنَن وول چھُ بے نمٲزۍ، تٔمۍ سُنٛد شیرَن وول چھُ بے نمٲزۍ، تٔمۍ سُنٛد چھاوَن وول چھُ بے نمٲزۍ۔ تیٚلہِ چھَنا تٔمۍ سٕنٛز یہِ ڈیوٹی؟ قرآن پاکَن چھُنا ووٚنمُت، "قوا انفسکم و اہلیکم نارا"۔ کتھ چھا یِوان سمجھ؟ سُہ امید تھاوو نہٕ، لیکن ممکن چھُ اگر کانٛہہ بِچٲر ٲس امہِ دیندٲری نِش ناوٲقف تہِ، سۄ ٲس نہٕ نماز تہِ زانان سۄ موج پرن واجِنۍ کینٛہہ، ٹھیٖک، سۄ ٲس انگریزی سسٹم چی، تٔمِس اوس مغرب یُتُے ذہن، لیکن شاید پٔزۍ پٲٹھۍ ییٚلہِ تُہۍ سونچ کٔرِو، اگر تٔمِس تہِ دِیِو تُہۍ امہِ قرآن پاکٕچ یہِ گِلاف، تٔمِس بیٚنہِ تہِ، تٔمِس ماجہِ تہِ، یُس یقیناً آسہِ ماڈریٹ، سُہ تہِ دَپہِ، یہِ پزِ نہٕ مےٚ ہُمن عام پلون سۭتۍ چھلُن یہِ گِلاف کینٛہہ۔ کتھ چھا یِوان سمجھ؟ سُہ تہِ مانہِ نہٕ یہِ چھلُن تِمن سۭتۍ۔ اور ییٚلہِ تُہۍ پنُن ولویٹُک، پنُن کاٹرا، پنُن عٲلی شان پتلوٗن، شٲٹ وغیرہ، تِم سٲری چیٖز، ہاں، قمیٖض پٲجامہٕ آسہِ اوٚنمُت عٲلی شان، مخملُک آسہِ، پتہٕ تُلِو تُہۍ، ییٚمہِ ساتہٕ یہِ مل کھۄر گوٚو، مل پیوس معموٗلی، ٹیوٚک لوٚگُس۔ اَکہِ دۄہ لوگ أکۍ صٲحبن ڈیوٹی خٲطرٕ، مل اوسُس نہٕ، معموٗلی باسیوس کہ راتھ چھُم لوگمُت، اس کو اٹھا کے پھینک دیتا ہے، پھینک سکتا ہے۔ کوٚت؟ باتھ روٗمس منٛز۔ کوٚت؟ لگوون دوٗرے دٔرِتھ حض پننہِ اتھ واشنگ مشین منٛز۔ لیکن اس قرآن کے لگے ہوئے غلاف کو شاید چومنے کے بغیر نہیں رکھتا ہے۔ پتھر آسہِ پیمٕژ، فوراً کرٮ۪س میوٗٹھ۔ کیازِ؟ اس لیے کہ اتھ کتھ سۭتۍ چھِ رشتہٕ؟ قرآن پاکس سۭتۍ۔ ادٕ چھُ اتھ مل آسٮ۪س کھوٚتمُت۔ یہِ آسہِ نہٕ 50 دۄہن تہِ چھٔجمٕژ کینٛہہ۔ ہُہ چھوٚلُن شٲٹ کالے لاجن، قمیٖض پٲجام لاجن راتھ، صُبحس چھوٚلُن۔ لیکن یہِ چھٔجِن نہٕ ہتہِ دۄہہِ تہِ کینٛہہ، بلکہِ شاید آوُس نہٕ موقعہٕ تہِ کُنہِ دۄہ کینٛہہ، لیکن تب بھی اس کو پھینکنے کا دل گوارا نہیں کرتا ہے۔ کیازِ؟ یہِ چھِ نسبت۔ قرآن پاک چھُ یِہوٚے ونان، قسمٕکۍ یِم زٕ وجہ بنے، والتین والزیتون وطور سینین وہذا البلد الامین۔ مےٚ ووٚن، کوہ طورُک کھیوٚو قسم ذوالجلال باری تعالیٰ ہن۔ امہِ موٗجوٗب اتہِ کوٚر ملاقات سیدنا موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام کس سۭتۍ؟ پننِس باری تعالیٰ سۭتۍ۔ وکلم اللہ موسیٰ تکلیما ووٚن قرآن پاکن۔ اور بلد امین کیوں نہ ہو، اس لیے کہ اتھ شہرس منٛز چھِ ساروی منٛز عظیم المرتبت، امین تہٕ مامون، انسانن ہٕنٛدۍ رہبر کٲمل، کائناتٕکۍ رہبر کٲمل محمد رسول اللہ صلی اللہ علیہ وسلم اوٚنمُت تشریف۔ لیکن یِم زٕ چیٖز، اتھ چھِ جملہ مفسرو تقریباً غٲلب یی چھِ فرماوان۔ کیٛاہ فرماوان؟ اتھ ہسا چھُ وجہ، یِم زٕ پھل ٲسۍ یِوان لبنہٕ کتہِ؟ شامس منٛز، مُلکہِ شامس منٛز۔ اور مُلکہِ شام ہسا چھِ منبع۔ کیٛاہ چھِ؟ منبع۔ منبع بمعنی خزانہ، سرچشمہ۔ ییٚتہِ ہسا درٛاے اکثر ورود روٗد کٕمن ہُنٛد؟ حضرات انبیاء علیہم السلام۔ اور نبی چھِ ساروی منٛز عظیم عہدٕ آسان۔ نبوت چھِ آسان خدٲیی پتہٕ ساروی منٛز عظیم عہدٕ چھِ آسان نبوت۔ کتھ آیہِ سمجھ؟ خیر۔ امہِ پتہٕ برونٛہہ کیٛاہ چھُ فرماوُن؟ لقد خلقنا الانسان فی احسن تقویم۔ فرمووُکھ، مےٚ ہسا کوٚر انسان عظیم ڈھانچس منٛز پٲدٕ۔ اتھ منٛز چھِ عظیمس منٛز واریاہ اکھ ماشاء اللہ مزاحیہ اندازس منٛز امِچ ترتیب تہٕ مثال سمجھٲومٕژ مفتی شفیع صٲب رحمۃ اللہ علیہ رحمتاً واسعہ۔ یِمو چھُ فرمووُکھ، انسان چھُ عظیم ڈھانچس منٛز کوٚرمُت خداے تعالیٰ ہن پٲدٕ۔ امِچ مثال چنانچہ حدیث پاک چھِ۔ اللہ تعالیٰ چھُ فرمان، مےٚ ہسا کوٚر آدم، بنی آدم کوٚر مےٚ پننہِ لایہِ پٮ۪ٹھ پٲدٕ، پننِس طرزس پٮ۪ٹھ پٲدٕ۔ تہِ کیٛاہ گوٚو پننِس طرزس پٮ۪ٹھ پٲدٕ؟ پٔتمِس سبقس منٛز بوٗزوٕ تۄہہِ، انسانس چھِ ونان عالم اصغر۔ کیٛاہ چھِ ونان؟ اے، کیٛاہ چھِ ونان؟ عالم اصغر۔ کتھ حض سمجھزیو۔ چنانچہ فرمووُکھ، انسان، مےٚ ہسا کوٚر انسان پننِس سانچس خاص اندازس منٛز پٲدٕ، پننِس حُلیس پٮ۪ٹھ پٲدٕ، پننِس طرزس پٮ۪ٹھ پٲدٕ۔ حالانکہ اللہ تعالیٰ چھِ تمام یِمو چیٖزو نِش پاک تہٕ مبرہ۔ خداے تعالیٰ ہس خٲطرٕ چھَنہٕ یدُک مسلہٕ، اتھُک مسلہٕ۔ خداے تعالیٰ ہس خٲطرٕ چھُنہٕ أچھن ہُنٛد مسلہٕ۔ خداے تعالیٰ ہس خٲطرٕ چھُنہٕ باقین چیٖزن ہُنٛد مسلہٕ۔ لیکن حدیث پاک چھُ، آسہِ تۄہہِ بوٗزمُت، فرموو جناب نبی اکرم صلی اللہ علیہ وسلم، ید اللہ علی الجماعہ۔ دوٚپُکھ، کُنۍ گبہِ چھِ شال کھٮ۪وان۔ اکیلی بکری کو بھیڑیا کھا جاتا ہے، اس لیے جمعیت چھُ مراد۔ توے فرموو حضور علیہ السلامو، فرموو، ید اللہ علی الجماعہ۔ کیٛاہ چھُ آسان؟ قوم، ییٚلہِ آسہِ قوم یِکُت کٔرِتھ، ییٚلہِ جماعت آسہِ، تتھ جماعتس سۭتۍ چھُ آسان پتہٕ کٕہُنٛد طاقت؟ حضرت اللہ جل مجدہ۔ یِم تہِ حق وٲلۍ چھِ روٗدۍمٕتۍ، یِم تہِ حق وٲلۍ چھِ روٗدۍمٕتۍ، چاہے تِم کم روٗدۍ، چاہے تِم زیادٕ روٗدۍ، ٹھیٖک؟ اگر تِمن یِکُت اوس، اگر تِمن جمعیت ٲس، اگر تِمن واقعی حریت ٲس، تیٚلہِ چھِ تِمن پتہٕ آسان تعاوُن، غٲبی تعاوُن، خداے سٕنٛدِ طرفہٕ تعاوُن آسان۔ کتھ آیہِ سمجھ؟ حالانکہ خداے تعالیٰ ہس خٲطرٕ چھُنہٕ اتھُک مسلہٕ، خداے تعالیٰ ہس خٲطرٕ چھُنہٕ تانن وُسکانن ہُنٛد مسلہٕ کینٛہہ۔ تیٚلہِ کیٛاہ فرمووُکھ؟ تیٚلہِ کیٛاہ مطلب گوٚو پننِس ڈھانچس پٮ۪ٹھ؟ سُہ مطلب کرٕ بہٕ عرض حض۔ فرمووُکھ، اللہ تعالیٰ چھُ علیم، عٲلم، زانن وول۔ تو اللہ تعالیٰ نے بندے میں صفت رکھی ہے علم کی۔ بندس تہِ چھُ خداے تعالیٰ علمُک دِوان۔ ٹھیٖک؟ یِتھے پٲٹھۍ اللہ تعالیٰ چھُ وٕچھن وول، دانا بینا۔ اللہ تعالیٰ نے انسان میں خاص قسم کی بصارت رکھی ہے۔ ٹھیٖک؟ یِم سٲری چیٖز چھِ۔ اور بیٚیہِ چھُ سُہ دانٲیی دِوان، ییٚمہِ دانٲیی سۭتۍ یہِ قومن تہٕ ملتن چھِ ہٮ۪کان، یہِ حض یہِ یِوان حکیٖم تہٕ حکمران بٔنِتھ حض۔ یہِ سورُے کُس چھُ کران؟ حضرت باری تعالیٰ۔ چنانچہ لقد خلقنا الانسان فی احسن تقویم۔ کیٛاہ گوٚو؟ ساروِیو منٛز عظیم قٲلب یُس چھُ، سُہ ہسا چھُ انسان سُنٛد قٲلب، یتھ منٛز انسان کوٚر خداے تعالیٰ ہن پٲدٕ۔ ابو جعفر منصور، یِمن اوس اکھ شٲگِرد، یِہنٛدِس دربارس منٛز روزن وول اوس سُہ واریاہ زیادٕ۔ چنانچہ مفتی شفیع صٲب چھِ معارف القرآنس منٛز تمیُک حوالہٕ دِوان۔ فرمووُکھ، تہِ کیٛاہ گوٚو؟ لقد خلقنا الانسان فی احسن تقویم۔ اکہِ دۄہ ہسا ووٚن أکۍ صٲحبن، یہِ حض چھُ خاص کتھ حض، یہِ حض تھٲیزیو نوٹ کٔرِتھ۔ اکہِ دۄہ حض ووٚن أکۍ صٲحبن ہنسی مذاقس منٛز، تٔمِس اوس پننہِ خانداری سۭتۍ واریاہ محبت۔ کیٛاہ اوسُس؟ ہونی بھی چاہیے۔ کیازِ؟ فرمو جناب نبی اکرم صلی اللہ علیہ وسلم، سُہ چیٖز چھُ صدقہٕ، وہ لقمہ صدقہ ہے جو اپنی بیوی کے منہ میں ڈالو گے۔ وہ کیا ہے؟ صدقہ ہے۔ کتھ آیہِ سمجھ؟ تو حضور علیہ السلام، مفتی شفیع صٲب رحمۃ اللہ علیہ چھُ واقعہ کران بیان۔ فرمان، احسن تقویم کیٛاہ گوٚو؟ کائناتس منٛز چھِ واریاہ خوٗبصوٗرتی ہٕنٛدۍ چیٖز۔ زوٗن چھِ، تارُک چھُ، بیان پٲدٕ کٔمۍ کٔرۍ؟ حضرت اللہ۔ کٔمۍ دیُتنکھ حُسن؟ خداے تعالیٰ ہن۔ لیکن چاند سے بھی زیادہ، سورج سے بھی زیادہ کس کا حسن ہے؟ انسان کا حسن۔ کس کا حسن ہے؟ انسان۔ ہے، کِتھ پٲٹھۍ چھُ انسان سُنٛد حُسن؟ پتہٕ چھُکھ تِمو یہِ واقعہ بیان کوٚرمُت۔ دلیل استدلال کیٛاہ چھُ کوٚرمُت؟ قرآن پاک چہِ آیتہِ سۭتۍ۔ بہٕ کرٕ عرض وۄنۍ۔ چنانچہ فرمووُکھ، یہِ دربٲرۍ ہسا اوس پننہِ خانداری سۭتۍ واریاہ زیادٕ محبت کران۔ مگر اکہِ دۄہ ووٚن أمۍ، أمۍ ووٚن پننہِ خانداری، عربی پٲٹھۍ ووٚننس، "انت طالق ثلاثا۔" کیٛاہ دوٚپنس؟ "انت طالق ثلاثا ان لم تکونی کالقمر۔" یِتھی الفاظ چھِ۔ کیٛاہ فرمووُکھ؟ کہِ ژےٚ ہسا چھی ترٛےٚ طلاق۔ کیٛاہ چھی؟ ترٛےٚ طلاق۔ ٹھیٖک چھِ حظ؟ پتہٕ کیٛاہ ووٚننس سۭتۍ؟ دوٚپنس، اگر نہٕ ژٕ آسکھ کَمِکۍ پٲٹھۍ کینٛہہ، قمر، بہٕ وَنہٕ زوٗن، بہٕ وَنہٕ مطلق یَتَتھ زوٗن۔ حالانکہ قمر چھِ عربی پٲٹھۍ الگ معنی تھاوان، ہلال چھِ الگ آسان۔ کَتھ چھا یِوان سمجھ؟ اکھ گوٚو، یَتھ چھِ، عربی لغت چھِ واریاہ وسیع۔ چنانچہ ییٚتہِ ابتدا ییٚلہِ ژٔنٛدٕر نیرِ، تَتھ چھِ الگ ناو آسان۔ ییٚلہِ منٛز باغ آسہِ، یعنی 14ہِم، تَتھ چھِ بدر منیر وَنان۔ ٹھیٖک، عام حالاتن منٛز چھِس وَنان قمر۔ کَتھ آیہِ سمجھ؟ قمری تٲریٖخ، لیکن ہُتھ چھِو تُہۍ وَنان ہلال کمیٹی ہسا ووٚن۔ تو ابتداہس چھِ وَنان ہلال، یُس سُہ نیرِ سُہ زٕژٕے یٲژ۔ اور 14ہمِس کیٛاہ چھِ وَنان؟ بدر۔ کیٛاہ چھِ وَنان؟ بدر۔ یِم چھِ فرق، چونکہ عربی زبان چھِ واریاہ وسیع، الحمدللہ۔ ٹھیٖک؟ فرمووُکھ، پننہِ خانداری کیٛاہ ووٚنُن؟ دوٚپنس، اگر نہٕ چون روے آسہِ کتھ ہیوٗ، زوٗنہِ ہیوٗ کینٛہہ، تیٚلہِ کیٛاہ چھی ژےٚ؟ طلاق۔ تو وۄنۍ ٲس نہٕ یہِ اَن پَڑھ، یہِ ٲس زانان کہِ أمۍ ہسا ووٚن طلاق ثلاث گوٚو، طلاق مغلظہ گوٚو۔ کیٛاہ گوٚو؟ طلاق مغلظہ چھِ اَتھ وَنان۔ یُتھُے صریح لفظ گوٚو استعمال طلاقُک، چاہے ہنسی ہو، چاہے مذاق ہو، بقول مفتی صٲب فرمووُکھ، ورنہ کیا، یہ کیا کوئی ہدیتاً اپنی بیوی کو دے دیتا ہے؟ بعض اوقات چھِ وَنان، کانٛہہ خدا نخواستہ ییٚلہِ لا علمی آسہِ، جہالت آسہِ، ضروٗر چھِ دیٖن زانُن۔ مےٚ کوٚر، آسہِ واریاہ لٹہِ ووٚنمُت، ضروٗر چھِ جوانس، نوجوانس، اس سے پہلے کہ شادی بھی ہوتی ہے، تس گژھِ آسُن دیٖنُک کم سے کم یہِ علم کہِ اما پوٚز مےٚ کیٛاہ چھُ حقوٗق، کم کتھ ہٮ۪کہٕ بہٕ ؤنِتھ، کم کتھ ہٮ۪کہٕ نہٕ ؤنِتھ کینٛہہ۔ شادی سے پہلے قسم کھاتا، تیٚلہِ ونہانس، دپانس، کفار چھُ ییٚمہِ آیہِ دیُن۔ اگر شادی کے بعد قسم کھائی، شاید کانٛہہ قسم بنایس طلاق وول قسم۔ کتھ آیہِ سمجھ؟ فرق چھُ سمجھُن۔ اسی لیے دین کا سمجھنا ضروری ہے، مگر ریڑس پٮ۪ٹھ چھنہٕ دیٖن یِوان سمجھن، ریڑٮ۪ن پٮ۪ٹھ چھنہٕ دیٖن یِوان سمجھ، واللہ نہیں۔ اس لیے ضرور، اس کے لیے ضروری ہے کہ تتھ خٲطرٕ چھُ بٲری تعالیٰ نظام بنوومُت۔ ہر دور میں علماء کا ورود رہتا ہے۔ ہاں، علماء ربانیین چھِ روزان ہر دورس منٛز۔ بہٕ وَنہٕ، شاید وادی بانڈی پورس خٲطرٕ چھَنہٕ شاید تِم چیٖز ژھانٛڈٕنۍ کِہیٖنۍ، علاقے میں مادر علمی موجود ہے۔ ہاں، پنُن پان جوٗرِو ضروٗری۔ جوانو، میں گزارش کرتا ہوں، یتھ دورس منٛز یتتھ مختلف حالات چھِ انحطاطٕکۍ، زوال پھسلنٕکۍ، تتتھ چھُ یی کہ نوجوان کو جوان ہونے کے بعد بھی تٔمِس چھُنہٕ آسان پتہ، 13 سال کا، 14 سال کا، 15 سال کا ہوتا ہے، یہِ چھُس نہٕ پتہ آسان غسل کر چھُ وٲجِب گژھان، کر چھُنہٕ وٲجِب گژھان۔ ییٚلہِ چونکہ نسبتٕے روٗز کِہیٖنۍ۔ کتھ آیہِ سمجھ؟ بہٕ اوسُس عرض کران، ہو، أمۍ کیٛاہ ووٚن؟ أمۍ ووٚن پننہِ خانداری، بظٲہِر ووٚنُن مذاقس منٛز، مگر یہِ ٲس نا خانداری پٔرِوٕنۍ۔ یہِ ٲس نا زانان کہِ یہِ ہسا چھِ طلاق، طلاق چھِ طلاقٕے۔ یہ زہر کا پیالہ ہے۔ یہِ چاہے ژٕ مذاقن ووٚنُتھ، چاہے ژٕ کیٛاہ ووٚنُتھ، شرارتس منٛز ووٚنُتھ، یہ تو اپنا کام کر کے ہی رہتا ہے۔ اے گولی لگائی، لگائی جو لگائی، سُہ دَپہِ نہٕ یہِ کینٛہہ، بہٕ اوسَے مذاق کران، وہ وہی کام کرتی ہے۔ کتھ آیہِ سمجھ؟ لہذا چھُ ذہنس منٛز تھاوُن، کانٛہہ لفظ چھُ تیُتھ آسان یُتھ نہٕ وننُک، استعمال کرنُک چھُ آسان جواز کِہیٖنۍ۔ چنانچہ سُہ ؤژھ، فرمان لیکھِتھ چھِ، کیٛاہ فرمووُکھ؟ سۄ ہسا ؤژھ تہٕ گٔے در پردٕ، یعنی اس نے سمجھا طلاق واقع ہو گئی۔ کیٛازِ؟ تٔمۍ سمجھ ظٲہری کہ دنیا میں حسین کون ہے؟ چاند، سورج، تہٕ بہٕ کتہِ آسہٕ تِژھ؟ تو فقہائے کرام، علماء کرامن نِش گوٚو، أمۍ سٕے بادشاہس نِش ووت یہِ مسلہٕ، تٔمۍ أنۍ علماء کرام۔ ٹھیٖک؟ علماء کرامن پرٛژھُکھ، یِم روٗدۍ خاموش۔ کیٛاہ روٗدۍ؟ خاموش۔ اتفاق ہے۔ نعمان ابن ثابت، امام ابو حنیفہ رحمۃ اللہ علیہ رحمتاً واسعہ، ان کا شاگرد تھا، خود نہیں تھے امام صاحب، شاگرد تھا۔ شاگرد نے فرمایا، قرآن سے فیصلہ کرتا ہوں۔ چلو بھائی، حدیث سے ہی فیصلہ کرتے ہیں۔ تو قرآن کی دلیل پیش کرتے ہوئے تٔمۍ پوٚر یِہوٚے سورہ شریف۔ کیٛاہ پوٚرُن؟ یِہوٚے سورت۔ مفتی شبیر صٲب فرمان، اس نے یہی سورت پڑھ لی تھی۔ کیا سورت؟ والتین والزیتون۔ پتہٕ ووٚنُن، لقد خلقنا الانسان فی احسن۔ فرمو، اللہ تعالیٰ نے بہت خوبصورت سانچے میں انسان کو ڈالا ہے، لہذا تمام سے زیادہ، سب سے زیادہ حسین کون ہے؟ انسان۔ کون ہے؟ کیونکہ انسانس منٛز تِم جوہر تہٕ مادٕ یِم نہٕ دُنیاہس منٛز کُنہِ تہِ چیٖزس نہٕ، اس لیے طلاق واقع نہیں کرتی۔ کتھ آئی سمجھ؟ یہ امام صاحب کا شاگرد تھا، امام صاحب کا شاگرد تھا۔ خیر، ثم رددناہ اسفل سافلین۔ امہِ پتہٕ ہسا چھُسن کم تری سے پستی کھۄتہٕ پستی منٛز تراوان، پستی کھۄتہٕ پستی منٛز تراوان۔ کیٛاہ پستی کھۄتہٕ پستی منٛز تراوان؟ پستی ہُنٛد مطلب کیٛاہ چھُ؟ قرآن پاکس منٛز چھِ 21مہِ سپارِ منٛز آیہ کریمہ۔ اللہ تعالیٰ ہن چھِ انسان سٕنٛدۍ مختلف سٹیج کٔرمٕتۍ بیان۔ خلقناکم من ضعف ثم خلقنا من ضعف شیبا ویخلق، یہ الی آخر الآیہ۔ یہ آیہ کریمہ چھِ، اتھ منٛز چھِ بٲری تعالیٰ یہِ یژھان سمجھاوُن کہ اللہ تعالیٰ ہن ہسا کوٚر مختلف سٹیجن پٮ۪ٹھ دیُتُن أمِس گُزر، أمِس انسانس۔ مثلاً، گۄڈٕنیتھ زاو، اوس کمزور، پتہٕ دیُتنس جوٲنی، شباب دیُتنس، جنوٗن دیُتنس، یہِ سورُے کینٛہہ، پتہٕ ہسا چھُ بُجر یِوان۔ کیٛاہ چھُ یِوان؟ بُجر۔ مگر اتھ بُجرس منٛز کیٛاہ چھُ گژھان؟ بُجرس منٛز ہسا چھُ یہِ بِچور تمام یِم چیٖز گژھان مٔشِتھ وۄنۍ۔ وۄنۍ چھُنہٕ ہٮ۪کان کِہیٖنۍ کٔرِتھ۔ وۄنۍ چھُنہٕ ہٮ۪کان، رددناہ اسفل سافلین۔ أمۍ سٕنٛز خوٗبصوٗرتی چھِ ڈلان، أمۍ سُنٛد حُسن چھُ ڈلان، ظٲہری حُسن، أمۍ سٕنٛدۍ تِم تمام کرشمہٕ چھِ ڈلان، سٲری چیٖز چھِ ڈلان۔ یہِ چھُنہٕ ہٮ۪کان وۄنۍ کِہیٖنۍ کٔرِتھ، بلکہِ عام معنیَس منٛز چھِ، اگر أمِس اوس مٲدیتس سۭتۍ، أمِس چھِ وۄنۍ دپان، وۄنۍ لگکھ نہٕ ژٕ تجارتس تہِ، وۄنۍ لگکھ نہٕ ژٕ دُکاندٲری تہِ، اب آپ کے لیے بیٹھنے کی جگہ ہے، آپ بیٹھو گھر میں۔ ٹھیک، ثم رددناہ اسفل سافلین۔ لیکن بعض مفسرو چھُ فرمومُت، امہِ سۭتۍ چھُ مراد کفار، فجار، امہِ سۭتۍ چھُنہٕ مسلمان مراد کینٛہہ۔ لیکن تاہم معنی چھُ عام، معنی چھُ عام یہِ کہِ ییٚمۍ انسانن مٲدیتس سۭتۍ چھُ اوسمُت آسان کوٚرمُت، سُہ ییٚلہِ بُجرس منٛز چھُ واتان، سُہ چھُ ہینگ گژھان۔ کیٛاہ چھُ گژھان؟ ہینگ۔ لیکن اس کے برعکس جس کا تعلق دین سے رہتا ہے، جس کا تعلق، واللہ وہ کبھی بوڑھا ہوتا ہی نہیں ہے، یوں سمجھو۔ کیا مطلب؟ یہِ بُجر چھَنہٕ تٔمِس یِوان کِہیٖنۍ۔ اس کی دلیل میں پیش کروں گا۔ مسجد قریب میں، مطلب، بہٕ دَپہٕ حال حال میں ہی، شیخ عبدالحق صاحب رحمت اللہ علیہ رحمتاً واسعہ، شیخ ثانی ٲسۍ تِم دارالعلوم دیوبندٕکۍ، تقریباً 30 سال دارالعلوم کے وہ استاد رہے۔ تقریباً پرنووُن 20 ؤرین بخاری شریف۔ کیٛاہ پرنووُن؟ اور بیٚیہِ پرنووُن بخاری ہُنٛد دوٚیِم جُز، یعنی جلد ثانی، اور بہٕ وَنہٕ تۄہہِ تٔمۍ سٕنٛز ہیئت، حالت کیٛاہ ٲس۔ حالت ٲس یہِ کہِ شیخ ٲسۍ یِوان پننہِ کمرٕ پٮ۪ٹھ، پننہِ کمرٕ پٮ۪ٹھ ٲسۍ یِوان اور دارالحدیثس تام ویٖل چیرِ پٮ۪ٹھ۔ کتھ پٮ۪ٹھ ٲسۍ یِوان؟ عمر کۭژاہ ٲس؟ عمر ٲس یہِ، عمر ٲس یہِ۔ اور دوٚیمِس پورس پٮ۪ٹھ ٲسۍ روزان، ییٚتہِ تہِ ڈیرٕ اوس، دوٚیمِس پورس پٮ۪ٹھ ٲسۍ شیخ روزان۔ پتہٕ ییٚلہِ یِوان ٲسۍ، مطلب، لیکن جب دارالحدیث میں پہنچتے تھے، ماشاء اللہ، کیا کہنا، گرجتے تھے، گرجتے تھے۔ ایسا معلوم ہوتا تھا کہ کتاب الجہادٕکۍ تِم حدیث پرناوان پرناوان اوس شیخ، خون پسینہ ہو جاتے تھے، ماشاء اللہ۔ ٹھیک، ونُن چھُم یہِ کہِ پتہٕ چھَنہٕ تِمن بُجر روزان کِہیٖنۍ۔ بہٕ وَنہٕ، واریاہو آسٮ۪کھ مُلاقات کوٚرمُت، قاری امیر الحسن صٲب آسہِ واریاہن معلوٗم؟ نہ، نہ، کینٛہہ آسہِ نہٕ معلوٗم، چونکہ ییٚلہِ نہٕ تُہۍ تعلقٕے چھِو تھاوان۔ قاری امیر حسن صاحب شاید 2-3 سال پہلے انتقال کر گئے، بالکل نحیف بزرگ، بالکل نحیف۔ لیکن حضرت محی السنہ، حضرت مولانا شاہ ابرار الحق صٲب رحمت اللہ علیہ رحمتاً واسعہ، انہی کے مدرسے کے استاد بھی تھے، ہردوئی ہٕنٛدۍ استاد، اصل چھِ بہار روزن وٲلۍ۔ کون؟ قاری امیر الحسن صاحب۔ لیکن جب آپ شکل سے دیکھو گے، ایسا لگتا تھا، اللہ کی قسم، چاند کا ٹکڑا ہے، واللہ العظیم۔ اور میں آج بھی کہتا ہوں، مولانا حسین صاحب پانڈولی، تِم چھِنہٕ ہٮ۪کان ڈٔلِتھ پننہِ جایہِ کینٛہہ زیادٕ، زیادٕ چھِنہٕ تِم حرکت کران۔ لیکن واقعی میں کہتا ہوں، شاید مبالغہ نہیں ہوگا، اس کے کمرے میں اگر سوئی گرے گی، میں یہ کہتا ہوں کہ وہ دکھے گی۔ اتنے حسین ہیں ماشاء اللہ، اور علمی شغف چھِ۔ اور آج دارالعلوم کے جو اس وقت یہ زٕ آپریشن کٔرِکھ تقریباً، حضرت شیخ مولانا سید پالن پوری صٲبس، دامت برکاتہم العالیہ، اس وقت جو بخاری پڑھاتے ہیں اور ترمذی پڑھاتے ہیں، شیخ الحدیث دارالعلوم دیوبند، ٹھیک، تِم چھِ وٕنکیٚنس تہِ پرناوان اور شاید 2-2، 4-4، 5-5 گھنٹہٕ چھِ پرناوان۔ کتھ چھا یِوان سمجھ؟ اور عمر کیٛاہ چھِ؟ عمر چھِ واریاہ۔ عمر چھِ ییٚلہِ آسہِ سمجھُن، بہٕ کرٕ عمرِ ہُنٛد انداز۔ تِم چھِ حضرت مولوی صٲبس استاد۔ یِتھ پٲٹھۍ یی سمجھ تۄہہِ۔ مولانا سید صٲب پالنپوری یِم چھِ، تِم چھِ استاد کس؟ مولوی صٲبس۔ وۄنۍ کٔرِو انداز پانے، کیٛاہ آسہِ عمر؟ ٹھیٖک؟ بہٕ وَنو، دوٗر گژھو نہٕ کینٛہہ۔ حضرت مولانا قاری جمشید صٲب، استادی، دامت برکاتہم العالیہ۔ قاری جمشید صٲب چھِ مولوی صٲبس تہِ استاد، تقریباً مفتی صٲبس تہِ استاد، مفتی نذیر صٲبس۔ ٹھیٖک چھِ حض؟ قاری جمشید صٲب اوس، بہٕ دَپہٕ، تِمن چھِ ترٛےٚ پیٖر چھِ تِمن وۄنۍ شٲگِرد۔ کیٛاہ چھِکھ؟ ترٛےٚ پیٖر کیٛاہ چھِکھ؟ شٲگِرد۔ ژور پیٖر شٲگِرد۔ تِہُنٛدُے گوٚو مفتی سلمان صٲب منصوٗر پوٗری، مفتی سلمان صٲب، مفتی عثمان صٲب عفانی یِمن وَنان چھِ۔ تِم چھِ تِہنٛدی فرزند۔ ٹھیٖک؟ تِم چھِ وٕنکیٚنس تہِ کلاس منٛز بیٚہوان صُبحٲے پٮ۪ٹھ۔ اُستاد گژھِ پرٛژھُن پانس، مطلب، بہٕ چھُس اُستاد، بہٕ چھُس حفظ پرناوان، بہٕ کۭتِس ٹایمس چھُس کلاسس منٛز ہٮ۪کان بِہِتھ؟ لیکن بزرگوں کا یہ حال ہوتا ہے۔ ییٚلہِ دیٖنی شغف چھُ روزان، قاری جمشید صٲب ٲسۍ صُبحٲے یِوان 8 بجے، واللہ وہ 12:30 تک کلاس سے نہیں نکلتے تھے۔ ہرگز نہ، ہرگز نہ۔ اور مغرب کے بعد بیٹھتے تھے کلاس میں، عشاء کی نماز کے بعد بھی بچوں کو پڑھاتے ہیں اور پڑھاتے ہیں آج بھی۔ ٹھیٖک؟ عمر کیٛاہ آسٮ۪کھ؟ عمر آسٮ۪کھ، یی کٔرۍزیو انداز کہِ حضرت مولوی رحمت اللہ صٲبس تہِ کیٛاہ چھِ تِم؟ استاد۔ مےٚ چھُ وَنُن، ییٚلہِ مٲدیتس سۭتۍ آسہِ روٗدمُت، جب بھی، یہ کوئی گھر کی تفسیر نہیں ہے، یہ وہی ہے کہ جو آگے آیت کہتی ہے، آیت اس کی طرف دال ہے۔ فرماتی ہے، "إلا الذين آمنوا وعملوا الصالحات فلهم أجر غير ممنون۔" ان کا جو اجر ہوتا ہے، وہ غیر منقطع ہوتا ہے۔ یِمن دیٖنی شغف چھُ آسان، یِمن دیٖنس سۭتۍ آسان چھِ مزاج، پتہٕ چھِ تِم آسان مران مران تہِ قرآن پاکٕچ تفسیٖر لیکھان۔ شیخ الہند مولانا محمود حسن صٲب، جب ان کو مالٹا جیل میں رکھا گیا، جیل میں تھے، لیکن قرآن پاک کی تفسیر وہیں لکھی ہے۔ ٹھیٖک؟ اَمیُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو، جو نیک ہوتے ہیں، ان کو پھر نیکی کا ہی مادہ رہتا ہے۔ اس لیے چھُ حدیث پاک پیوم یاد، فرمو جناب نبی اکرم صلی اللہ علیہ وسلم، اکھ دور، مےٚ ہسا چھِ اندیش گژھان، میٲنِس اُمتس کھیٚیہِ گٲر تِتھے پٲٹھۍ، تِتھے پٲٹھۍ آسہِ گٲر تِمن آسان پیوٚمُت، یِتھ پٲٹھۍ ہسا مُردار چھُ آسان مٔکرِس پیوٚمُت۔ کتھ چھِ؟ مٔکرِس یِتھ پٲٹھۍ آسان چھُ پیوٚمُت کُس؟ موٚکُر کھٮ۪نہٕ وول یِتھ پٲٹھۍ مٔکرِس پٮ۪وان۔ ٹھیٖک؟ پتہٕ فرمووُکھ ٲخرس پٮ۪ٹھ، تۄہہِ چھُو پتہ، صحابہٕ صٲبو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، پٔرۍ لگوکھ، عرض کوٚرُکھ، یا رسول اللہ، اتھ آسہِ حض وجہ، أسۍ آسو حض تَمہِ وِزِ کم، أسۍ آسو حض تَمہِ وِزِ کم۔ فرمووُکھ، بل انتم کثیر ولکنکم غثاء کغثاء السیل۔ پتہٕ فرمووُکھ ٲخرس پٮ۪ٹھ، ٲخرس پٮ۪ٹھ چھُ جملہٕ اتٮ۪تھ، فرمووُکھ، تُہنٛدٮ۪ن دِلن منٛز آسہِ وہن، تُہنٛدٮ۪ن دِلن منٛز آسہِ وہن۔ بیٚیہِ کیٛاہ گٔے؟ پتہٕ فرمووُکھ، صحابہٕ صٲبو کوٚر عرض، وہن کیٛاہ حض گوٚو اور وجہ کیٛاہ آسہِ؟ فرمووُکھ، حب الدنیا و کراہیت الموت۔ تو مادیت آدمی کو برباد کرتی ہے، دنیا میں بھی اور آخرت میں بھی حصہ نہیں رہتا ہے۔ اس کے برعکس جب دینداری آتی ہے، دیندار ہونا مسئلہ ہے، یہِ چھُنہٕ مسئلہٕ کِہیٖنۍ کہ وہ بیوپاری ہے، وہ تاجر ہے، وہ استاد ہے، وہ ہیڈ ماسٹر ہے، وہ نوکر ہے، وہ چاکر ہے، کچھ ہے۔ دیندار ہونا مطلب ہے اس کو ملحوظ نظر رہتا ہے دین اور دین۔ کیوں؟ الا الذین آمنوا وعملوا الصالحات فلہم اجر غیر ممنون۔ یُس نیکوکار آسہِ، ییٚمۍ ایمان اوٚن، ییٚمۍ عمل صالح کرِ، تس خٲطرٕ چھنہٕ پتہٕ اجر ژھٮ۪نہٕ گژھان۔ تس چھِ پتہٕ شٲگِرد تہِ روزان، تس روزان حض قدرتی شٲگِرد۔ ییٚمۍ 30 ؤرین پرنو بخاری شریف، آج بھی تذکرہ ہوتا ہے۔ ٹھیک، اس کا نسلوں تذکرہ ہوتا رہے گا۔ کیوں؟ اسلامیاتس منٛز چھُ اکھ کتھ تھٲیزیو یاد، اسلامیاتس منٛز چھِ، دُنیٲیی دستوٗرس منٛز چھنہٕ کینٛہہ، کٔمۍ حض پرنٲونَے کیمسٹری، خبر مےٚ نہٕ حض پتہ، سُہ حض اوس ہُتیُک سُہ پروفیسر صٲب۔ لیکن اسلامیاتس منٛز چھُ پتہ کیٛاہ گوٚو، یس نِش مےٚ آسہِ پوٚرمُت، مجھے اپنی سند آگے پہنچانے کے لیے ضرور اس کا نام بتانا ہے۔ آو سمجھ؟ تۄہہِ چھُ ذہنس منٛز سند چھُ ضروٗری، اتصال سند۔ کیٛاہ ونان؟ صٲحب ونہِ، یہِ ونہِ، مےٚ حض پوٚر حمادس نِش، علقمہ، پتہٕ ہسا ووت عبداللہ ابن مبارک، الغرض تمام ساروین صحابین تہٕ یہاں تک کہ سُہ حض اوس پتہٕ حضرت انس ابن مالک رضی اللہ تعالیٰ عنہ، پتہٕ حض اوس ابو ہریرہ رضی اللہ تعالیٰ عنہ، پتہٕ حض اوس پان محمد رسول اللہ۔ اسلامیاتس منٛز چھُ یِتہِ۔ گوٚو لہم اجر غیر ممنونٕچ اگر ہلکہٕ تفسیر بہٕ یہِ کرٕ عرض، کیٛاہ معنی؟ اس کا پھر اجر مرنے کے بعد بھی رہتا ہے اور واقعی مرنے کے بعد بھی رہتا ہے۔ کیوں؟ شاگرد اگر واقعی اچھا تیار کیا ہو، وہ شاگرد کہتا ہے، میون وستاد اوس نہٕ صرف مےٚ سبقٕے یوت پرناوان، اس نے میری تربیت بھی کامل کی ہے، اس نے مجھے سکھایا ہے، تٔمی چھُنس بہٕ ہیٚچھنومُت یہِ دعا۔ آز تہِ چھُ ونان، یِم پرٛٲنۍ اوخوٗن صٲب بِچٲرۍ ٲسۍ، جن کا قرآن پاک گرچہ بیچاروں کا صحیح بھی نہیں تھا، لیکن واقعی دل پہ ہاتھ رکھ کے کہو، تُہۍ چھِو پانے ونان، یِم بُزرگ حضرات سٲنۍ چھِ، تِم دپان، ییٚتہِ حض اوس فلٲنۍ امام صٲب، تٔمۍ حض چھُ اَسہِ کوٚرمُت الحمد شریف۔ اس لیے اپنی نسبت رکھو، اس لیے تعلق رکھو، اس لیے گٔژھِو تٔتھی پودس سۭتۍ، کٔرِو پنُن پان اٹیچ، یُس چیٖز یہِ ہیٚکہِ دِتھ حض۔ فما یکذبک بعد بالدین۔ انسانا، ییٚلہِ ژےٚ یہِ سورُے چھی ژےٚ پتہ، اتہِ نہ چھنہٕ کِہیٖنۍ۔ ہاں، اتہِ ہا چھُ خۄدا صٲب مےٚ کیٛاہ ارذلِ عمری تہِ ہٮ۪کان دِتھ، کمزور تہِ، نحیف تہِ، پتہٕ چھُس بہٕ بیٚکہِ سُنٛد محتاج۔ تیٚلہِ کیٛازِ چھِ، ییٚلہِ ژےٚ پتہ چھِ یہِ سورُے چھُ کران خۄدا، یہِ سورُے کُس چھُ کران؟ خۄدا۔ تیٚلہِ کیٛازِ چھُکھ ژٕ خۄداے سُنٛد مُنکِر؟ تیٚلہِ کیٛازِ چھُے ژےٚ قیامت مٔشِتھ گٔمٕژ؟ تیٚلہِ چھُے نا ژےٚ یہِ ذہنَس منٛز کہِ یہِ رِپیٖٹ ہیٚکہِ سورُے خۄدا صٲب کٔرِتھ؟ یہِ سورُے یُس ہسا دُنیاہُک یہِ گول چھُ چلان، یُس یہِ نظام چھُ چلان، کائناتُک یہِ نظام، ترتیٖب وار، یہِ ہسا چھُ سورُے خۄدا کران۔ ییٚلہِ ژٕ خۄدا یہِ زونُتھ، تیٚلہِ سمجھ ژٕ، تیٚلہِ کیٛازِ چھُکھ ژٕ مُنکِر بٲری تعالیٰ سٕنٛدۍ تٔمِس قیامت کٮ۪ن احوالن ہُنٛد؟ ٹھیٖک؟ الیس اللہ باحکم الحاکمین۔ بیٚیہِ چھُ سُہ ونان، کیٛاہ سُہ خۄدا چھُنا حٲکمن ہُنٛد حٲکِم؟ کیٛاہ سُہ خۄدا چھُنا حٲکمن ہُنٛد حٲکِم؟ اتھ آیتس منٛز چھُ متعلق چھِ سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ روایت کران، ییٚلہِ ہسا یہِ آیت پرو، ییٚلہِ یہِ آیت پرو، تتھ ہسا گژھِ جواب پرُن سۭتۍ، بلیٰ وانا ذلک من الشاہدین۔ امیُک معنی کیٛاہ گوٚو؟ بلیٰ، ہاں، بالکل، اتھ چیٖزس پٮ۪ٹھ ہسا چھُس بہٕ گواہ، بہٕ ہسا چھُس ایٚکسیپٹ، قبوٗل کران۔ ہاں، یا اللہ، ژٕ حض چھُکھ پٔزۍ پٲٹھۍ حٲکمن ہُنٛد حٲکِم، احکم الحاکمین۔ لیکن اتھ چھُ فقہاء کرام فرمان، یہِ ہسا چھِ مستحب۔ کیٛاہ چھِ؟ مستحب۔ اور بہٕ کرٕ عرض مسلہٕ، فقہاء کرام چھِ لیکھان، فتاویٰ ہندیس منٛز چھِ، فقہاء کرام چھِ لیکھان، فرمان کہِ یُس ہسا یہِ الیس اللہ باحکم الحاکمینس کیٛاہ چھُ پرُن؟ بلیٰ وانا ذلک من الشاہدین، یہِ ہسا گژھِ پرُن نفلن منٛز۔ کتھ منٛز گژھِ پرُن؟ نفلن منٛز۔ فرٲیضن منٛز گژھِ احتیاط کرُن۔ فرٲیضن منٛز گژھِ، بس یہِ چھُ تھاوُن ذہنس منٛز۔ اللہ تعالیٰ دِیِن ؤنِتھ، بوٗزِتھ زیادٕ عمل کرنُک توفیق عطا۔ وآخر دعوانا ان الحمد للہ۔